اسلام علیکم ساروی گۄڈٕ گژھِ باتھ روٗم آسُن شابک گژھِ پَلستر یہِ گژھِ ٹایل وول پانے کرُن یہِ گژھِ کرُن تیٖتیاہ تہِ گریٹ سیٖمنٛٹ یوٗز خیبر اگر آسہِ سُہ گوٚو زیادٕ بہتر یہِ گژھِ شولہٕ گژھِ پٔرفیکٹ آسُن شولہٕ گژھِ ییٚلہِ پٔرفیکٹ گژھِ تمہِ پتہٕ چھُ دوٚیِم نمبر ٹرٛاوٕل ٹرٛاوٕل یہِ چھُ 8 mm ٹرٛاوٕل مسالہٕ گژھِ یِم ییٚمہِ طریٖقہٕ مَتھنہٕ ٹایلَس مسالہٕ چھُ مَتھُن صرف دیوارسٕے یٲتِس مٔکِتھ ٹایلَس نمبر 3 ہاو بہٕ لیزر لیول نمبر 3 یُس لیزر لیول ہیٚکِو تُہۍ لیزر لیول وٕچھِتھ یہِ چھُ پٔرفیکٹ اَمہِ پتہٕ ترٛاو بہٕ شولہٕ شولہٕ ہاو بہٕ تۄہہِ سپیسس منٛز سینٹرس یہِ ہیٚکِو تُہۍ وٕچھِتھ کُنہِ جایہِ مہ آسہِ کانٛہہ فرق نمبر 4 ہاو بہٕ تۄہہِ بیاکھ پویِنٛٹ اکھ سُہ ہاو بہٕ تۄہہِ یُس یہِ پوٗن چھُ ییٚلہِ لیزر لیول کمپٕلیٖٹ آسہِ شولہٕ گژھِ پلستر پٔرفیکٹ آسہِ تیٚلہِ ہیٚکہِ یہِ کوٗن یُتھ بٔنِتھ یَتھ منٛز ہیٚکِو تُہۍ جَجمینٹ کٔرِتھ کہِ یورٕ کَنیُک ٹایل چھا أنٛدٕرۍ کِنہٕ یورٕ کَنیُک ٹایل نمبر 4 ہاو بہٕ روشَن دان کِتھ کٔنۍ گژھِ گژھُن یہِ گژھِ ڈَبٕل موڈلِنٛگ منٛز گژھُن اگر کانٛہہ دوٗرِ پٮ۪ٹھ نظر دی سُہ دَپہِ یہِ چھِ ڈَبٕل تار لَگٲیِتھ یَتھ منٛز چھِ منٛز لَکٕر ییٚلہِ گژھان لَکٕر چھَنہٕ کینٛہہ یہِ چھِ ٹایلٕے یِم تہِ ٹایل وٲلۍ وٕنکیٚنَس فیس بُکَس پٮ۪ٹھ آسان چھِ تِم چھِ وَنان یہِ 50 rupees/sq ft فُٹ بہٕ دِمہٕ تِمَن 50 rupees ترٛاوہَے نہٕ کینٛہہ 50 rupees تِم یِن کٔرِنۍ دِیِن مےٚ یِہوٚے کٲم کٔرِتھ بیٚیہِ آسن تِمَن یِمَے ٹوٗلٕز یِم ٹوٗلٕز مےٚ چھِ نمبر 4 ہاو بہٕ تۄہہِ بیٛاکھ اَکھ چیٖز یَتَتھ اِنٛگَل کاک یا ڈیٖپ کاک چھِ لَگان یہِ ہول گژھِ آسُن راوُنٛڈ ہول کمہِ سۭتۍ گژھِ راوُنٛڈ تَتھ چھِ وَنان کور بِٹ سۄ چھِ سٲنِس گرٛینڈَر لَگہِ سُہ ہاو بہٕ تۄہہِ نٮ۪برٕ کَنۍ أسۍ نمبر 5 یُس یہِ باپَس ژَٹُن یہِ گژھِ لیزَر کَٹ سۭتۍ گژھُن نمبر 6 یُس یہِ ہیٖلٕز چھُ مےٚ یَتھ لَگومُت یہِ ہیٖلٕز چھِ اَمہِ وجہ لَگٲیِتھ تاکہِ اگر ٹایلَس بٮ۪نٛڈ آسہِ یِم کوٗن ژور چھِ روزان اَکے لیولہِ نمبر 6 اگر منٛزباگَن کُنہِ ساتہٕ ٹایَر برٛیک آسہِ لاگنہٕ یہِ یی نہٕ نظرِ کینٛہہ ییٚلہِ یہِ سیٚکشَن کَپ آسہِ تیٚلہِ ہٮ۪کو نٮ۪بر کٔڑِتھ یا ہایٹہِ پٮ۪ٹھ چھُ ٹٲل کھالُن ییٚلہِ یہِ سیٚکشَن کَپ آسہِ تیٚلہِ چھِ پاسِبٕل یا ٹایَر چھُس چَک دیُن خٲلی مہ روٗد ییٚلہِ یہِ سیٚکشَن کَپ آسہِ تیٚلہِ چھِ پاسِبٕل نَتہٕ ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ نمبر 6 ہاو بہٕ تۄہہِ میون نفر چھُ ییٚکیٛاہ یَپٲرۍ وٕنکیٚنَس ٹایل ژَٹان میلبون ٹایل مِشیٖن یَتھ وَنان چھِ یَتھ سۭتۍ ہیٚکِو نہٕ تُہۍ جَجمینٹ کٔرِتھ کینٛہہ یَتھ ہیٚکِو تُہۍ جَجمینٹ کٔرِتھ کینٛہہ یہِ چھِ کَمپٔنی ہٕنٛز کَٹٲے یہِ چھِ ییٚتِچ کَٹٲے مگر جَجمینٹ ہیٚکِو نہٕ تُہۍ کٔرِتھ کینٛہہ کَمپٔنی ہٕنٛز کَٹٲے کُس چھِ ییٚتِچ کَٹٲے کُس چھِ یہِ گژھِ تیٚلہِ یِم ہٮ۪کو أسۍ أکسٕے ٹایلَس 10 pieces 20 pieces یوٗتاہ یَژھو أکسٕے ٹایلَس کَڑُن تیٚلہِ ہیٚکہِ یہِ گٔژھِتھ ییٚلہِ یہِ مِشیٖن آسہِ اگر نہٕ یہِ مِشیٖن آسہِ کینٛہہ تیٚلہِ چھِ اِمپاسِبٕل بیٚیہِ اگر کُن کُن کَٹٲے آسہِ یِتھَے گٔژھِتھ کور بِٹ چھِ یہِ 30 mm بیٛاکھ چھُ 20 mm کمہِ سایزُک آسہِ تۄہہِ ہول بَناوُن سُہ ہیٚکہِ بٔنِتھ یہِ چھِ لَگان گرٛینڈرَس یِم دۄنوَے بیٛاکھ چھِ اَسہِ نِش موٗجوٗد سُہ چھُ لَگان ڈرٛلَس تہِ سُہ تہِ ہاو بہٕ بیٚیہِ ہاو بہٕ تۄہہِ لیزَر کَٹ اگر ایل وغیرہ آسہِ کَٹُن ایل ہیٚکِو تُہۍ ییٚمہِ لیزَر کَٹ بٕلیڈ سۭتۍ ژٔٹِتھ اورپے عامَس منٛز چھِ تُہۍ مارکیٹ وٕچھان تِم چھِ آسان یِتھَے پٲٹھۍ بٕلیڈ مگر تِم چھِ آسان موڈلِنٛگ بٕلیڈ تِم چھِنہٕ لیزَر کَٹ آسان کینٛہہ یہِ چھِ بَنان آرڈرَس پٮ۪ٹھ تہٕ ییٚتہِ تہِ ہیٚکہِ یہِ بٔنِتھ اگر تُہۍ کوٗشِش کٔرِو نمبر 4 ہاو بہٕ تۄہہِ بیٛاکھ اَکھ ایٚکٕسپیٖریَنٕس اَسہِ گوٚو ییٚتہِ وٕنۍ اَکُے ہَفتہٕ أکِس ہَفتَس منٛز مۄکلٲے مےٚ 4 bathrooms ژوٗرمِس باتھ روٗمَس منٛز وٕنکیٚنَس ٹایَر لَگاوان 2 bathrooms ہاو بہٕ تۄہہِ ہے تُہۍ ہیٚکِو مےٚ سۭتۍ یہِ اوس پَتہٕ فاسٹ فارورڈ اَتھ کَرٕنۍ یَتھ باتھروٗمَس مےٚ ڈَبٕل شیڈ لَگٲمٕژ یہِ آسہِ تۄہہِ پٔتمِس ویٖڈیوَس منٛز وٕچھمُت یَتھ سایڈَس چھِ اَکھ شیڈ یَتھ سایڈَس چھِ بیٛاکھ شیڈ یَتھ تہِ آسہِ کوٗن یِتھَے پٲٹھۍ پٔرفیکٹ سپیس آسہِ 4 mm پُلسَس منٛز چھِ لَگٲیِتھ وٕنۍ چھِ ایٚپاکسی اَسہِ کَرٕنۍ ایٚپاکسی کَرو تَمہِ ساتہٕ ہاوو أسۍ تۄہہِ بیٛاکھ ویٖڈیو فاینَلَس پٮ۪ٹھ ییٚمہِ سایڈٕ تہِ وٕچھ تُہۍ کوٗن یِتھَے پٲٹھۍ ییٚتہِ تہِ آسہِ لیزَر کَٹ کٔرِتھ ییٚتہِ تہِ آسہِ ہول بَرابَر ییٚکہِ تُہۍ وٕچھِتھ فٕلور تہِ ہیٚکہِ کَمپٕلیٖٹ ییٚتہِ تہِ آسہِ طاقَس بَرابَر ماربَل لَگٲیِتھ مگر ییٚتہِ آسہِ بَدَل کَلَر کوٚرمُت یوٗز وۄنۍ کوٚر اَسہِ بَدَل کَلَر یوٗز ییٚتہِ کوٚر اَسہِ سِنٛگلٕے ییٚتہِ کوٚر نہٕ اَسہِ ڈَبٕل موڈلِنٛگ تاپ کِہیٖنۍ ییٚتہِ کوٚر اَسہِ سِنٛگلٕے بٔنمِس پورَس منٛز کوٚر اَسہِ ڈَبٕل بیٚیہِ ہاو بہٕ تۄہہِ بیٛاکھ تہِ وٕنۍ واش بیسَن بیٚیہِ مٔشتٕے واش بیسَن تہِ ہاو بہٕ تۄہہِ یہِ چھِ لاجی منٛز واش بیسَن ٹایَر تہِ لَگٲو اَسہِ ییٚتھۍ ہَفتَس منٛز پٔتمہِ آتھوارِ آیے أسۍ ییٚمہِ یہِ چھِ آز بیٛاکھ ژٔنٛدٕروار چھِ آز اَکھ ہَفتہٕ گوٚو اَسہِ اَتھ أکِس ہَفتَس منٛز ہاو مےٚ تۄہہِ 4 bathrooms
آسان ژورَن باتھ روٗمَن ٹایِل بیٚیہِ چھِ واش بیسَن اَکھ لَب بٔنِمِس باتھ روٗمَس منٛز اونلی اَکھ لَب لَگاوُن اَکہِ گٲنٛٹہٕ پَتہٕ آسہِ سُہ باتھ روٗم تہِ کَمپٕلیٖٹ بیٚیہِ ہَر کُنہِ چیٖزَس منٛز گژھِ ایٚکٕسپیٖریَنٕس آسٕنۍ پٔرفیٚکٹ تیٚلہِ گژھِ نیرُن ٹایِل لَگاونہِ باقٕے یِم وٕنکیٚنَس فیس بُکَس پٮ۪ٹھ کھَسان چھِ ہاوان چھِ اَسہِ ہَسا چھِ کَران بہٕ چھُس نہٕ ٹھہران تِم کوٚمیٚنٛٹ تہِ کَرنَس کِہیٖنۍ تاکہِ تِم چھِنہٕ ٹایِل تہِ کِہیٖنۍ تِم چھِ وٕنۍ پرٛٲنی تِم ٹایِل لَگاوان باہ باے اَرداہ چھِ سُہ پانٛژھ اَرداہ آے ٹایِل تِمَے مےٚ گٔے تقریٖباً پانٛژھ شےٚ ؤری مےٚ چھُنہٕ مےٚ چھُ وٕچھِنی سُہ ٹایلہٕ بہٕ چھُس نہٕ لاگٲنی تِم آنلی چھُس بہٕ لاگان صُبحٲے ژور آسہِ ژور باے شےٚ آسہِ ڈاے ٲٹھ آسہِ یُس تہِ سایز آسہِ سُہ سایز ہر کانٛہہ ٹوٗلٕز چھِ مےٚ نِش موٗجوٗد کٲنٛسہِ تہِ بٲیِس آسہِ ضروٗرت سُہ ہیٚکہِ مےٚ فون کٔرِتھ بہٕ ہیٚکہٕ تٔمِس سوزنٲیِتھ ٹوٗلٕز ٹوٗلٕز خٲطرٕ چھِنہٕ کانٛہہ پریشٲنی البتہ ٹایِل کٲم گژھِ گۄڈٕ گژھِ پوٗرٕ گژھُن اِنسان ایٚکٕسپٲٹ آسُن اَتہِ گژھِ یِتھ کٔنۍ کیٚنٛہہ پایِتھ جاب تہِ چھِ پَنٕنِس کارَس منٛز پوٗرٕ مٲہِر پوٗرٕ اَصٕل وۄستہٕ چھُ سُہ یِتھ کٔنۍ سُہ چھُ پَنُن کٲم کران اَپلوڈ سُہ چھِ کٲم وٕچھِنۍ لایق آسان اگر سُہ کَرِ تہِ اَپلوڈ سُہ چھُ وٕچھِنۍ لایق کٲم سُہ چھُ واقعی وۄستہٕ پَلمبٔری منٛز چھُ سُہ واقعی وۄستہٕ یِتھٕے پٲٹھۍ وٕچھِو تُہۍ میون اگر تۄہہِ پَسنٛد آسہِ نہٕ آمُت کینٛہہ اَمہِ کھۄتہٕ کانٛہہ وۄستہٕ چھُ سُہ تہِ ہیٚکہِ اَپلوڈ کٔرِتھ بہٕ دَپہٕ نہٕ کہِ کانٛہہ چھَنہٕ کینٛہہ میٛانہِ کھۄتہٕ تہِ آسہِ کانٛہہ میٛانہِ کھۄتہٕ تہِ ہیٚکہِ ٲسِتھ کٔشیٖرِ منٛز کانٛہہ مگر مَسلہٕ چھُ ٹوٗلٕز گژھن آسٕنۍ برابر کَتھ جایہِ کُس ٹوٗلٕز لَگہِ کِتھ کٔنۍ چھِ کَرٕنۍ کٲم یہِ گژھِ آسُن برابر پَتہ کیٚمِکَلَس منٛز چھِ ترٛےٚ پویِنٛٹ یِوان کیٚمِکَل چھِ فٕلور خٲطرٕ الگ وال خٲطرٕ الگ اگر ٹایلَس پٮ۪ٹھ تۄہہِ ٹایِل آسان لَگاوُن پرٛٲنۍ ٹایِل چھِنہٕ تھوٚد تُلٕنۍ کینٛہہ بہٕ دِمہٕ پرٛٲنۍ پرٛانہِ ٹایلَن پٮ۪ٹھ دِمہٕ بہٕ نٔے ٹٲل لَگٲوِتھ سُہ کیٚمِکَل تہِ چھِ وٕنکیٚن مارکیٹَس منٛز ایٚویلیبٕل اور مےٚ گٔے پٔتِم کینٛہہ ؤری لاگان تہِ اوترٕ تہِ لَگوو مےٚ اَکھ زٕ باتھ روٗم ٹایلَن پٮ۪ٹھ ٹایِل مےٚ آیہِ نہٕ کُنہِ جایہِ شکایت باقٕے وَسلام